السلام علیکم بچو زن 8 جماعت سن کوشر تمیک 13 سبق یہ پڑھن یت ناو ماش تلر وچ امیک الفاظ اتنے پہ کرو شروع آیتن تھاون گو مہیا تھاون وکھر وکھر گو الگ الگ کنہ کھرپن گو کنن دون منزباگ یس جائے آسان جگہ آسان تھی ون کنہ کھرپ بہوال گو اس بہت ہورد سر گو بے طریق کن طریقہ ورائے گوگر گو اس کلین درمیان کلس من سہ زد ہیو تھی ونان گوگر غلط فہمی پتہ کیا گو غلط فہمی کن چیزس متعلق کھانا غلط فہمی گھن سز گو تیاری کر ماش تلر ماچک آگر دپان یس زن ماش تلر یہ ہسا ماچک آگر یعنی یہ ماش دان یت پہ اگر ونان یتھ کھانا چیز نیرِ گو امس نش کیا نیران ماچ اوے ونان یہ ہسا ماچک آگر گو یہ ماچ اس دان یم وکھر وکھر پوشو تو پھلیو نش ویور حاصل کرت ماچ تیار کران دپان یم ماچ تلرِ ہسا الگ الگ پوشو یعنی مختلف پوشو تو پھلیو نش ویور حاصل کران پوشن پہ بہن ویور حاصل کران تم پتہ ماچ تیار کران ماچ یہند غذا دپان ماچ ہسا اصلی کہند غذا ماچ تلرن یمن ہریمان ماچ تیار پیوان کرن مگر یمن ہسا تلرن پیوان ہریمان ماچ یعنی علاوہ پنہ کھین زن پنس کھینس لگان پنس مصرفس لگان تمہ علاوہ ماچ پیوان تیار کرن یہ ہریمان ماچ انسان یمن تھپ نت پنس مصرفس لاگان دپان اس یہ ہریمان ماچ بناوان تیار کران یہ ہسا انسان یمن تھپ نوان تو لاگان پنس مصرفس یعنی پانس کھیوان تلر اکوٹ روزان دپان گن تلر یم ہسا اکوٹ روزان یہندس اکس اکس گنس تکنیکی زبان مز کالونی ونان دپان اس زن گن آسان ماچ تلرن ہند دپان اتھا ونان تکنیکی زبان مز کالونی یاگی ماچ گن کل گوگرین کنہ کھرپن تو بیین جائن روزان دپان یاگی یم کن جائے رکین اکثر گرن مز کی یمن ونان یاگی یم اکس جائے پہ بیس جائے نچان دپان ماچ گن آسان ہسا کل گوگرین یعنی کلس مز اک جگہ اک زد ہیو بنائت تھی مز بی کنہ کھرپن کنن دون درمیان تو بیین جائن روزان گوڑ کور انسانن یمن ربہ تومبر ہچو تو کانیو پیٹ آیتن تھوت ول ول دپان گوڑ ہسا کور انسانن ان ہسا بنائے ربیو تم تمبور تم لپنہ ونان یا ہچو یا کانیو پیٹ آئی بناؤن دپان تمے ہسا آئی یہند خاطر تیار کرنے یت مز گن رچنے یہ قسم کیو گنو مز ماچ پتہ پھر ورو کڑنک طریق سائنسی دپان یم سات پتہ ماچ کڑن یہ طریق سائنسی کی بلکہ یہ دپہ تہ وحشیانہ عمل دپان یہ وحشیانہ عمل یعنی بے طریق ات طریقہ تکیاز ماچ پھر ہورد سر ٹٹنے دپان یم زن ماچ پھر یم نسا طریق سان ٹٹنے کی بے طریق پہ ٹٹنے ہورد سر گو بے طریق اد یمو مز ماچ کڑنے دپان پتہ یمو مز ماچ کڑنے پھر بناونس تلرین سٹھا محنت لگان دپان یم پھر یت مز بہن دپان یہ بنانے خاطر ہسا ماچ تلرین واریاہ محنت لگان تو ات دوران یمن دہدش کھوت زیادہ ماچ پیوان کھیون دپان یہ کام کرنے خاطر یہ پھر بنانے خاطر ہسا پیوان یمن ماچ تلرین ماچ زیادہ پہن کھیون تلر سائنسی طریقس پہ رچنک سنز کور گوڑ لینگ سٹارٹ نو اک ماہرن دپان جیسے تلر ماچ تلر
سائنسی طریقس پہ رچنک طریقہ زن بنو تمس نفرس ناو لینگسٹراٹ ماہر تم وچ تلر دون پھرن درمیان اخ خاص جائے تراوان تم وچ تم کور معائنہ تو تم وچ تلر ہسا دون پھرن درمیان اخ جگہ رس تراون یم سات بناون یت تم پھرژھن ناو کور تم کور تت ناو پھرژھن یعنی بی سپیس ات ونان 1851 عیسوی مز کور تم لینگسٹراٹ ہایو تیار دپان 1851 عیسوی مز کور ام لینگسٹراٹ یمس ناو ام کور پنسے ناوس پہ ہایو تیار یت ناو آو تھاونہ لینگسٹراٹ ہایو یت مز پھر ہچوین چوکاٹن پہ بناونہ دپان ات مز کیا سپدان ات مز پھر یمن بناونہ ہچوین چوکاٹن پہ یعنی لکڑ ہند یت کن یم چوکاٹ نبر تیوان کڑنہ تو بدلاونہ تیوان دپان یم چوکاٹ سا یت پٲٹھۍ یوان نبر کڑنہ بیٚیہِ یوان بدلاونہ تہِ ماچھ کڑنہ وِزِ چھُ فریمس بہہ سۭتۍ تژر یوان دِنہٕ دپان ماچھ یم سات کڑُن آسہِ تمہِ سات ہسا چھُ یوان یہِ چوکاٹ نبر کرنہ تو ات فریمس یوان تژر دِنہٕ موم سیلہٕ یعنی ویکس سیلز کۄملان تو ویکس سیلز کۄملان تو ماچھ چھُ سیلو مز نبر نیران دپان یم موم سیل آسان یم ہسا کۄملان تو ماچھ چھُ یمو سیلو مز نبر نیران خالی فریم بیٚیہِ ہایوس مز برنہ یوان دپان خالی فریم یم سات گژھان یہ ہسا چھُ واپس یوان برنہ أتھۍ ہایوس مز یتھ کن تلر ہُریمان محنت تو ماچھ کے خسار نش بچان دپان ام سب ہسا یہ ہُریمان محنت نش بچان یہ تلر بیٚیہِ خسار نش نقصان نش بچان ام پتہٕ گٔے ماچھ گنٕکۍ بٲژ أکِس ماچھ گنس مز ترٛےٚ قٕسمٕچہِ تُلرِ آسان دپان أکِس ماچھ گنس مز آسان ترٛٮ۪ن قٕسمن ہٕنٛزٕ تُلرِ وکھرٕ وکھرٕ تُلرٮ۪ن وکھرٕ وکھرٕ کٲم دپان الگ الگ تُلرٮ۪ن ہسا الگ الگ کٲم آسان یُس زن مےٚ ہیرے ووٚن وکھرٕ وکھرٕ گوٚو الگ الگ مختلف ترٛیشوے قٕسم اکہِ کالونی خٲطرٕ ضروٗری دپان یم ترٛیشوے قٕسم ہسا اکہِ کالونی خٲطرٕ یتھ منٛز یم روزان یتھ أسۍ ونان کالونی یتھ منٛز یہ گن روزان دپان یہ ہسا یہنٛز کالونی خٲطرٕ ضروٗری یم ترٛیشوے قٕسم وۄنۍ گٔے رٲنۍ عام پٲٹھۍ أکِس گنس مز اکھ رٲنۍ آسان دپان أکِس گنس مز اکھ رٲنۍ آسان ییٚمِس أسۍ بادشاہ ونان چھِ پٲٹھۍ بادشاہ باے یہ ٹھوٗل تراون واجِنۍ وٲحد مادٕ تُلر دپان یہ ہسا وٲحد ماچھ تُلر آسان سۄ یۄس ٹھوٗل تراون چھِ أہنٛدوٕے ٹھوٗلو مز ترٛیشوٕنۍ قٕسمن ہٕنٛزٕ تُلرِ نیران یم ترٛٮ۪نوے قٕسم یمن تُلرٮ۪ن ہُنٛد چھُ یم یہنٛدوٕے ٹھوٗلو مز پٲدٕ گژھان انگریزیس مز امس کوئین تو کٲشِر پٲٹھۍ رٲنۍ ونان دپان امس چھِ ونان انگلش پٲٹھۍ کوئین یعنی ملکہ تو کٲشِر پٲٹھۍ چھِس ونان رٲنۍ تو یہ اوس أزیُک سبق یتھ ناو اوس ماچھ تُلر امیُک پٔرۍ اسہِ وُنیُک تام یم 2 پیراگراف انشاء اللہ الرحمان صبحس کرو امہِ برونٛہہ کُن شروع باقٕے وسلام